اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. خالق کائنات چھ قرآن مجید اس منز فرماوان، قل پیغمبر سمان سیمن سیرو فی الارض، تو کرتو سیر زمین اس اندر کرتو سیر، کیا اس کرو سیر، فانظرو کیف بدع الخلق، تو وچو خداوند عالمن کت پر چھ کائنات پد کرمزن، کت پر چھن خلق کرمز. یت کائنات اندر پہاڑ چھ، سمندر چھ، دریا چھ، ندی نال چھ، میدانی علاق چھ، ہربن علاق چھ، یم ہسا وچھو تہ خداوند عالمن چھ کس خوبصورت چھن یہ کائنات بنمس. یم سات اس کن جائے سیر کرنے چھ گسان، پتہ چھس نہ زبردست خوبصورت جائے چھ، یعنی خوبصورت جائے چھ کم بنو یہ، کم دیت ات یہ شعور یت پر یہ حالت کم تھو دیت اصل مز کہ پود کر ات حیتس مزن ات شکل مزن. سم اللہ ینشئ النشاۃ الاخرہ، پت ہسا کر خداوند عالم آخرتس کے یم سات سہ پود کر آخرتس مز یم زن مناظر آسن خوب اس چھن آسان نہ وچھمت یہ اس چھن آسان ذہنس مز ہیک انسان تصور تہ کرت یت یہ خوبصورت مناظر ہسا آسن. لہذا چھ انسان یم سات گس مشاہدہ کر یم وچھ اس ہیکو نہ جنتس مز بونتی کہ تات کیا چھ، تات کم مناظر چھ، تات کیا آسہ کیا نہ آسہ، مگر یم سات یت علاقس مز تہ گسو تات یم سات خوبصورتی وچھان اس چھ بغیر کانس دی ون فورن اس لاگان تات کیا کرن تعریف کرن. تو اگر اس تو یت نس وچھو واقعن چھ انسانس خداوند عالم سنز یہ خالقیت یوز زن چھ تہنز تم کت پہ یہ پید کورمت، کیا تم نظام بنومت ام کائنات پہ تاز ان اللہ علی کل شیء قدیر. تو وچھو اگر تو وچھو نہ مناظر وچھو نہ تھی تو وچھو اس کتنس ونکنس یہ بستی کزا بون چھ، ہور کزا چھ، کتنس تان چھ یہ اتھ یوان، تو یم چیز وچھو تو یا مثلا یہ پارک وچھو تو یتنس یت پارکہ مز یم زن چھ تھوڑا سی محنت یت آمت کرنا تو خوبصورت کتا یہ پارک چھ. تو لہذا چھ ونان خداوند عالم ہسا چھ پرت کن چیزس پیٹھ قدرت تھوان. غرض چھ آسان سیر کر انسان پتہ فضول لغویات باقی چیز، غرض چھ آسان خدائے سنز قدرت مشاہدہ کرنا، غرض چھ آسان معرفت خدا حاصل کرنا. اگر نہ انسانس سیر کرت، اگر نہ انسانس کائنات وچھت، کائناتس مشاہدہ کرت، خالق کائنات سنز یہ خلقت وچھت، اگر نہ امس معرفت عطا گس کہین تمہ مطلب گو بڑ مشکل چھ کہ یہ ہیکہ معرفتس تان واتت، تمہ مطلب گو یہ انسان چھ خسارس مز تہ چلہ خوب ام سند خود خسارس مز کس ہیکہ ست. لہذا یہ چھ کہ قرآن مجید چھ اس بار بار چھ اس یہ دیوان تذکر چھ دیوان، بار بار چھ اس یہ یژھان متوجہ کرن، بار بار یژھان چھ اس بیدار کرن کمہ خاطرہ کہ اس ہسا کرو مشاہدہ ہسا کرو اس. تو وچھو یپر کتہ یہ خوبصورت علاقہ چھ، تو وچھو دور دراز علاقن تان چھ اتھ یوان، تو وچھو یتنس یہ پارک یہ زن چھ کانیور چھ ون کانیر چھ ونان یتھ یہ کانیور چھس ونان واریاہ اصل خوبصورت، حالانکہ نزدیک چھ مثلاً سٲنس علاقس خاندہ علاقس چھ یہ نزدیک چھ نو تہ نو گٔے 18 کلومیٹر ہسا چھ اوٚڑ گٲنٹہٕ ہسا چھ لگان یوتنس تانیتھ کہ اگر انسان یژھہِ یور یُن یت مشاہدہ کرن پتہٕ وچھہِ خالق کائنات سنز عظمت وچھہِ، خدائے سنز عظمت وچھہِ، توحیدٕچ عظمت وچھہِ.